شیٖنہ پیٚتو پیٚتو، ماما یِتو یِتو۔ شیٖنہ پیٚتو پیٚتو، ماما یِتو یِتو۔ شیٖن پیٚوان تہٕ مام اَدٕ یِوان۔ شیٖن پیٚتن تہٕ مام اَدٕ یِوان۔ شیٖن پیٚتن تہٕ روٗد متہٕ پیٚتن۔ شیٖن پیٚوان تہٕ روٗد متہٕ پیٚتن۔ ہتو ساجہِ ہٕنٛدِ پٔترٕ سٕنٛدِ پٔترٕ ڈۄکھیا۔ ژےٚ کتھ چھُتھ صُبحٲے پگہٲے تٮ۪ن گام وُزنومُت، گام ہاما شُمو چھُتھ کوٚرمُت یپٲرۍ، وٕچھ دۄسن کیٛاہ چھِ خلق تماشہٕ وٕچھان، کھٔنِتھ ترٛٲنٛزِ ہیوٗ چھُکھ مۄہنیوٗ۔ یہِ دِ ژٕ نظر صُبحٲے پگہٲے تُلِتھ ژیٚسۍ ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ تُہۍ کیٛاہ ونان خٲلی مام ییٖتن، مام ییٖتن۔ گوٚوٕ کتھ کُن؟ تو بُڈٕ کھچہ، نو ژےٚ سنبھٲلۍ ہا گۄڈٕنیتھ یہِ پنٕنۍ تال، بیٚیہِ یۄس یہِ مَس، یۄس بیٚیہِ یہِ تال چھے نا، یہِ چھے اَمہِ شیٖنہٕ سۭتۍ زوتان۔ تو خوشی مناوو نہٕ تہٕ تیٚلہِ کیٛاہ کرو؟ نو آز ہے شیٖن واریاہہِ دۄہہِ بعد پیوٚو۔ تو ژےٚ کیٛاہ پَے؟ تو ژےٚ ہے بٕڈھاو ٲسۍ کڑان 2 چِلَے کلان یا 1 چِلَے کلان۔ نو ژےٚ 250 چِلَے کلان آسٮ۪تھ کٔڑمٕتۍ۔ تو نیرٕ شۄنٛگۍ زِ ہا کُنہِ جایہِ۔ ژےٚ کتھ اوسُے شیٖنہٕ ژھٹہِ نیرُن نٮ۪بر؟ تو ژےٚ ہے بٕڈھاو ٲسۍ وُنیُک تام شیہریمٕتۍ۔ ہتو ساجنہِ پِنٛدٕ کلا، کتھ ہاو چھےٚ ییٚتہِ پٮ۪ٹھ کٲلۍ کٮ۪تھ تام۔ تیوٗت چھُکھ زیٹھیومُت، تیوٗت چھُکھ زیٹھیومُت، کم از کم آسی 4 پھٕٹ گردنٕے یوت۔ ژٕ وٕچھ مےٚ کھۄتہٕ تھوٚد چھُکھ ژٕ گوٚمُت، ژےٚ چھُے نہٕ حیا، نہ چھُے شرم۔ ونان کۄم کتھ چھُکھ ژٕ مےٚ؟ دِ ژٕ مےٚ أمِس ساجس سمکھن۔ اہن شیٖن پیٚیو، یۄس خۄش خبری، پوٚزے چھُ، پوٚز چھُ۔ مگر ونناوُن کیٛاہ؟ ونناوُن کیٛاہ؟ مامت ییٖتن یی، اسہِ کیٛاہ؟ ہمساین کتھ کھوٚتُکھ بارِ ہنٛگتہٕ منٛگس پٮ۪ٹھ، اسہِ کٔرٕتھ نِندٕر پٔنٛدۍ۔ آ، مام چھُے ژےٚ، سُہ یہِ اسہِ، سُہ یِیو اسہِ اندر اژ اندر تہٕ گردن وٕچھ، ہڑو زن چھُکھ أنٛز گردن چھے زن۔ ہڑہے یہِ بُڈٕ کھچُر، تو بُڈٕ 21 ٲسۍ ژٕ ہیٚتھ، 20 بُڈٕ موٗدۍ۔ اتہِ کیٛازِ روٗدُکھ ژٕے یوت؟ تُہۍ ٲسوٕ نہٕ برابر وٲنٛسہِ، تلہ ژٕے یوت کیٛازِ روٗدُکھ ییٚتہِ؟ اتو خوشی مناوو نہٕ تہٕ تیٚلہِ کیٛاہ ہاو کرو؟ یہِ شیٖن پیوٚو سانہِ دۄیہِ خٲر سۭتۍ، اتو کوٚروٕ اسہِ دۄیہِ خٲر۔ یہِ نو ژٕ دپکھ یہِ پیوٚو میانہِ دۄیہِ خٲر سۭتۍ، تو نا نا، اہنہٕ ییٚلہِ نہٕ شیٖنہٕ لڑٲے کرو تہٕ تیٚلہِ کیٛاہ ہاو کرو؟ تو کم صُبحٲے درٛاوُکھ ژٕ نٮ۪بر اسہِ ٹینشن تُلہِ، وۄنۍ نا وۄتھی دۄہس تھپھ۔ تلہ نیر کر أنٛدرٕ کنہِ نِندرِ پٔہرا، نتہٕ شیہل کُنہِ جایہِ۔ اہنہٕ چون بٕڈِبب شیہلیو، تمیُک مطلب ما گوٚو بہٕ تہِ گوٚژھ آسُن شیہلمُت؟ تٔمِس ییٚلہِ چانہِ پٲٹھۍ مےٚ کونٹر پھٮ۪ل آسی، گردن زیٹھیا، گردن زیٹھیا، یِم کتھ کتہِ چھے ژےٚ یِوان؟ اہن میانہِ لوٚگ کھا بلاے، مےٚ کتھ لوٚگُکھ پتہٕ؟ شیٖن پیوٚو، پوٚزے چھُ، پوٚز چھُ۔ پننِس آنگنس منٛز کٔرۍزِہو شیٖن لڑٲے، پننِس آنگنس منٛز کٔرۍزِہو یہِ گیت ونوُن۔ یور کتھو آوُکھ ہمساین یہِ نیندر حرام کرنہِ، بیٚیہِ تہِ صُبحٲے پگہٲے۔ اہن وُنہِ یوٗت ٹایم اوس۔ نیرِ تَنہٕ مےٚ چھُ کھران دۄن أچھن، ژٕ دِ نظر، وٕچھان کیٛاہ چھُکھ ژٕ؟ أڑ رَتھ چھُے نہٕ ژےٚ عار تہِ انصاف یِوان بُزرگہٕ سُنٛد۔ حیا ما چھُے کینٛہہ؟ تو ییٚتٮ۪ن روز دوٗر، روز دوٗر میانہِ گژھ نظرو تل، ژل۔ تو بُڈا، تو ییٚتہِ اوسوٕ تۄہہِ بوٚڑ گرٛاوُنٛڈو۔ مےٚ دوٚپ آز کرو شیٖنہٕ لڑٲے، آز پیٚیو واریاہہِ دۄہہِ بعد شیٖنو۔ اَمے دَپیٛاو مےٚ آز کرو شیٖنہٕ لڑٲے۔ نو ییٚلہِ نہٕ ژٕ یَتھ آنٛگنَس منٛز چھُکھ دِوان گِنٛدنَے، تو یَتھ آنٛگنَس منٛز چھِ سانہِ شوٗب۔ تھاوُن أسۍ کرو منانِس گرس منٛز، منانِس آنٛگنَس منٛز۔ بہٕ کیٛاہ وَنان؟ تو تَمہِ سۭتۍ چھُ چانہِ گرِ کھۄتہٕ بوٚڑ گرٛاوُنٛڈ۔